السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ نصیٖر صٲب بٹمالہٕ ویٚنڈنگ صٲب۔ افسوس چٲنِس عقلہِ، افسوس چانہِ زندگی، افسوس چٲنِس زندٕ روزنس۔ وٕچھِو، یہِ چھُ تٔمۍ بیگ کٕنان حظ۔ شمیٖم صٲب چھِ تٔمۍ مےٚ بیگ کٕنان، پٔتِم 10-15 ؤری گٔژھۍ تٔمۍ بیگ کٕنان۔ افسوس حظ چھُ تٔمِس بدماشس، ییٚمۍ بدماشن أمِس سایکل چھُ نیوٗمُت۔ یہِ اوس تھاوان بِچارٕ ییٚتٮ۪ن جہلِم مارکیٹس منٛز سایکل۔ أمِس گٔے 10 ؤری تھاوان اَتٮ۪ن سایکل حظ۔ کُس تام بدماش چھُ آمُت تہٕ نیوٗمُت چھُنس سایکل۔ چلو بدماشا، ژےٚ کیٛاہ کوٚرُتھ، کیٛاہ نہٕ کوٚرُتھ، ژےٚ وۄنۍ غلطی سان گویا کیٛاہ گویا، تہٕ وارنِنگ چھُسے دِوان۔ اَن سایکل واپس، اَن سایکل واپس۔ بٹہٕ مالنہِ جہلِم مارکیٹس منٛز چھُ یہِ بۄنہٕ کنہِ تھاوان سایکل بِچارٕ۔ سُہ سایکل چھُ حظ نیوٗمُت۔ وَن سا ہے شمیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ بہٕ اوسُس گٔے 10 ؤری اَتٮ۪تھ سایکل تھاوان بۄنہٕ کنہِ جہلِم مارکیٹس منٛز۔ راتھ گوس بہٕ 9 بجے تھوٚو مےٚ اَتٮ۪تھ سایکل، پتہٕ گوس بہٕ راتھ صُبحس 9 بجے تھوٚو سایکل۔ پتہٕ گوس بہٕ 7 بجے، یُتھُے چھُٹی کوٚر مےٚ، بہٕ گوس اَتہِ نہٕ سایکل کِہیٖنۍ تہِ نہٕ۔ تَمہِ ساتہٕ ووٚتھ مےٚ أنٛدرٕ کِنۍ شرار۔ اچھا۔ بہٕ چھُس وۄنۍ رِکویسٹ کران، بہٕ چھُس یہِ بیگ کٕنان، تِم 700 کر زینہٕ بہٕ تہٕ پتہٕ اَنہٕ بہٕ بیٛاکھ سایکل۔ بہٕ چھُس تۄہہِ اپیٖل کران، اگر گژھِو تۄہہِ نِش کینٛہہ۔ وٕچھِو، یہِ چھُ بِچارٕ بیگ کٕنان، یہِ چھُ رۄپیَس 200-300 زینان دۄہَس بِچارٕ۔ أمِس چھُکھ سایکل نیوٗمُت، أمِس چھُکھ نیوٗمُت، سا وٕچھِو حظ، یہِ چھُ وَدان۔ أسۍ پیارو أمِس سایکل نِنَس وٲلِس۔ اگر نہٕ یہِ سایکل دِیہِ، تیٚلہِ ترٛاوٕ بہٕ اٮ۪کاوُنٛٹ نمبر أمۍ سُنٛد، أمِس کَرَن مدد۔ کیٛازِ ییٚتہِ چھِ أسۍ سارنٕے کَران مدد، ییٚلہِ نہٕ أمِس غریٖبَس کَرو مدد، تیٚلہِ کٔمِس کَرو مدد؟ مگر بہٕ چھُس گۄڈٕ وارنِنگ تٔمِس دِوان، ییٚمۍ یہِ سایکل نیوٗمُت چھُ، أسۍ کَرو، کیٛاہ چھِ وَنان، تَتہِ CC footage تہِ چیک، سورُے کَرناو بہٕ تَتہِ چیک۔ تَمہِ برونٛہہ تٔمِس چھُس بہٕ وارنِنگ کران، سُہ بہٕ وارن کران، سُہ بہٕ خبردار کران، ترٛٲیِن گٲنٛٹن، 2 گٲنٛٹن، 3 گٲنٛٹن، 4 گٲنٛٹن منٛز سایکل، ورنہ انشاءاللہ، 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 مےٚ پیٚیہِ تن کُنہِ تہِ جایہِ گژھُن، مےٚ پیٚیہِ تن، تَتہِ چھِ CC camera سٲرسٕے لٲگِتھ، أسۍ کرو تِم CC camera پتہٕ، گۄڈٕ چھِ لَٹہِ وارنِنگ پارنِنگ کینٛہہ، سیوٚد کرٕ بہٕ CC camera, سیوٚد کرٕ بہٕ تِم اپلوڈ، سیوٚد کرٕ بہٕ تِم CC camera upload, ییٚمۍ تہِ نیوٗمُت آسہِ، تہٕ سُہ گژھِ پانے بدنام تہٕ بدزار۔ اس لیے ییٚمۍ تہِ سایکل نیوٗمُت آسہِ، غلطی سان آسہِ نیوٗمُت، کینٛہہ آسہِ نیوٗمُت، تٔمِس چھُس بہٕ دِوان، تٔمِس چھُس بہٕ اپیٖل کران، سُہ کرِ کٲم، سُہ ترٛاوِ سُہ سایکل تَتٮ۪ن واپس۔ تہٕ جناب، أسۍ نِمو سُہ سایکل لۄتہِ پٲٹھۍ تہٕ لۄتہِ پٲٹھۍ۔ نتہٕ یاد تھٲیزِ، اَسہِ پیٚیہِ تن کتہِ تہِ، اَسہِ پیٚیہِ تن یِم CC footage کتہِ تہِ اننہِ، کُنہِ تہِ جایہِ اننہِ، یِم CC footage پٮ۪ن اننہِ۔ أسۍ کرو جناب، أسۍ کرو یہِ ایکسپوز۔ یاد تھٲیزِ حظ۔ بیٚیہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، یہِ چھُ شمیٖم، شمیٖم صٲب، وَن پَنُن فون نمبر۔ 9149۔ 9149۔ 47۔ 47۔ 52۔ 52۔ 31۔ 31۔ 5231 چھُ مےٚ أمۍ سُنٛد نمبر۔ اگر کٲنٛسہِ تہِ تُلمُت آسہِ، کٲنٛسہِ تہِ آسہِ کانٛہہ، تہٕ سُہ کَرِ أمِس فون۔ تہٕ بصوٗرت دیٖگر شام تام اگر نہٕ اوٚنُکھ، بہٕ ترٛاوٕ أمۍ سُنٛد اٮ۪کاوُنٛٹ نمبر، تہٕ أمِس کٔرۍزیو مدد سٲری حظ۔ تہٕ انشاءاللہ، انشاءاللہ چھُ مےٚ گۄڈٕ یقیٖن، سایکل واتہِ واپس۔ کٲنٛسہِ ما آسہِ ہے مجبوٗری، کٲنٛسہِ ما آسہِ ہے غلطی سان نیوٗمُت، تہٕ اگر وۄنۍ ژوٗرِ نیت نیوٗ۔